عزیز بچو السلام علیکم ورحمۃ اللہ أسۍ یُس چیپٹَر پَران ٲسۍ فیبَر ٹُو فیبرِک یُس اَسہِ کَمپٕلیٖٹ تہِ کوٚر تہٕ راتھ کٔرۍ اَسہِ أمِس گۄڈنِکۍ زٕ کوسچَنٕز تہِ آز چھِ اَسہِ کوسچَن نمبر 3 پٕلانٛٹ فایبَر آر اوبٹینٕڈ فرٛام کاٹَن پٕلانٛٹ اینٛڈ جوٗٹ پٕلانٛٹ یُس اَسہِ چوٗنٛکہِ فایبَر وُچھ اَسہِ یہِ پوٚر اَسہِ کہِ فایبَر چھُ دۄیو طٔریٖقو أسۍ حٲصِل کَران فیبرِک اَکھ ہَسا چھُ یُس أسۍ یَتھ أسۍ نیچرَل فایبَر وَنان چھُ بیٚکِس چھِ سِنتھِٹِک فایبَر وَنان یُس مِشیٖنَن ہِنٛدۍ ذٔریعہِ أسۍ اِستعمال کَران چھُ یُس اَسہِ پٕلانٛٹ فایبَر چھُ یہِ چھُ اوبٹین گژھان فرٛام اَتھ چھُ لیکھِتھ ڈیش اینٛڈ ڈیش یہِ چھُ کاٹَن پٕلانٛٹ اینٛڈ جوٗٹ پٕلانٛٹَس یِمو نِش چھُ پٕلانٛٹ فایبَر أسۍ حٲصِل کَران اَنیمٕل فایبَر آر وٕچھ یِتھَے کٔنۍ زٕ لیکھٕنۍ اَنیمٕل فایبَر زٕ چھِ لیکھٕنۍ ووٗل یُس أسۍ تیرو نِش حٲصِل کَران چھِ اینٛڈ سِلِک یُس سِلِک وابہٕ نِش چھِ حٲصِل کَران یَتھ کیٹَر پِلَر أسۍ وَنان چھِ پٔرسٕنَل پوٹ فرٛام وِچ پاٹ آف دَ پٕلانٛٹ کاٹَن اینٛڈ جوٗٹ آر اوبٹینٕڈ کٔمۍ یُس یہِ پٕلانٛٹو نِش أسۍ کاٹَن تہٕ جوٗٹ حٲصِل کَران چھِ یُس نیچرَل فایبَر چھُ آسان یہِ کَمو حِصو نِش چھُ یِوان حٲصِل کَرنہٕ کاٹَن کاٹَن بالَس فرٛام دَ سَرفیس آف اَ کاٹَن سیٖڈٕس یُس آسان چھُ سَرفیس تَمہِ کِس سَطحَس پٮ۪ٹھ یُس بال آسان تَمہِ نِش چھِ یِوان حٲصِل کَرنہٕ تہٕ جوٗٹ چھُ یِوان سٔٹمہِ نِش حٲصِل کَرنہٕ کوسچن نمبر نیکٕسٹ نیم ٹوٗ آیٹَمٕز ڈیٹ آر میڈ فرٛام کوکونَٹ فایبَر زٕ چیٖز یِم کوکونَٹ فایبَرٕکۍ بَنیمٕتۍ آسان چھِ روٗپَس تہٕ میٹَس یُس پَتجہِ وَتجہِ آسان چھِ یا رَزٕ آسان چھِ میٹ آسان چھِ یہِ چھُ آسان کوکونَٹ فایبَر نِش بَنیومُت نیکٕسٹ کوسچن چھُ ایٚکٕسپٕلین دَ پرٛوسیٚس آف میکِنٛگ یارن فرٛام فایبَر یارن یُس أسۍ سوٗت بَناوان چھِ فایبَر نِش چھُ یہِ چھِ پرٛوسیٚس کَرٕنۍ ایٚکٕسپٕلین یارنٕز آر میڈ اَپ آف تھِن سٹرینڈٕز یہِ چھُ لۄکٹیو لۄکٹیو دارو سۭتۍ بَناونہٕ یِوان یِمن کالڈ فایبَر أسۍ وَنان چھِ دَ پرٛوسیٚس آف میکِنٛگ یارن فرٛام فایبَر اِز کالڈ سِپِنِنٛگ یَتھ پرٛوسیٚسَس چھِ وَنان أسۍ یہِ ہسا گٔے سِپِنِنٛگ یارنٕز بَنان فایبَرٕز بَناوُن یارن اِن دِس پرٛوسیٚس اےٚ ماس آف کاٹَن ووٗل آر ڈرٛان آوُٹ کاٹَن ووٗل چھِ یِوان اَمہِ نِش ڈرٛا آوُٹ کَرنہٕ اینٛڈ ٹِوِسٹ پَتہٕ چھِ ٹِوِسٹ یِوان کَرنہٕ دِس برٛنٛگٕز دَ فایبَر ٹُگیدَر اَمہِ سۭتۍ چھُ فایبَر یَکجاہ چھِ أسۍ یہِ کَران جُدٕر اَکھ رَلاوان ٹُو فارم یارَن یِتھ کٔنۍ چھُ اَتھ یارَن بَنان یِم ٲسۍ کوسچَن زٕ بِہِو رۄبَس حوال.